ورحمۃ اللہ وبرکاتہ. بسم اللہ والحمد للہ والصلاۃ والسلام علی رسول اللہ نبینا محمد وعلی آلہ واصحابہ وصحابیاتہ اجمعین، اما بعد. عزیز و محترم طالبات، اللہ سبحانہ و تعالیٰ سن فضل و کرم سے، اللہ تعالیٰ سن توفیق سے، آج چھ اس اک عظیم تو اک حساس درس اک انشاء اللہ اک تعارف اک دمو اس انشاء اللہ اگرچہ ات واریہ ڈیٹیل گس آسن مگر اک تعارف اک دمو اس یم خواتین ہند مخصوص آگو اہم تس پر کر اس کت آج چھ اس مخصوص پیچید اندرونی مسائل یم چھ یہن تعلق خواتین سے چھ تمن پر کرو کت اس انشاء اللہ تم مسائل اور تہ حل کیا تر سکرین ہاں مخصوص مخصوص مسائل مخصوص مخصوص مسائل یہ تعداد بس گڈنیت کرو اس مختصر کت اگر سکرینس پہ تھی وچو قضائے حاجات کے آداب قضائے حاجات ونان عرف عامس مجھ ونان پیشاب کرنس اور اللہ تعالیٰ تھی فطرت قضائے حاجات کرن یہ انسانی ضرورت امہ ور کان چار امک آداب تھی ہچنوان اسلام تہ نین اسلام کوتا عظیم تو وسیع دین ام چن اس یہ ترومت پار ام قضائے حاجات آداب تو احکام تک کرمت بیان امک آداب تو احکام مثلاً یل اس آداب قضائے حاجات خطر گسو اس پہ دعا پار مشہور دعا اللہم انی اعوذ بک من الخبث والخبائث سنن ابی داود کتاب الطہارہ قضائے حاجات وز پز اس کھور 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 چان لیٹرنگ مز بیت الخلاس مز اور دشن پز اس نیرن وز کرن استعمال دشن کھور قضائے حاجات وز پز اس کھور ات کرن استعمال امہ خاطر نبی صلی اللہ علیہ وسلم فرمو یل تی قضائے حاجات اسو کران تی ازو نو پن دشن ات استعمال کران کی فلا یتمسا بیمینہ امہ خاطر گژھ کھور ات کرن استعمال یتھے کن چھ قضائے حاجات مز اک ادب یہ تل اس اسن دعا کور اللہم انی اعوذ بک من الخبث والخبائث یا بسم اللہ اعوذ بک من الخبث والخبائث نیرن وچ پرن غفرانک غفرانک یہ حضرت عائشہ سن روایت رضی اللہ عنہا ام پچھ استنجا ہیکو اس آب تہ استعمال کرت اور میز تہ استعمال کرت دونوے تہ ہیکو استعمال کرت یا دویو مز اکھ ہیکو استعمال کرت چاہے آب چاہے میز اگر میز کان استعمال کرے امس طاقس مز کرن استعمال کم از کم ترے پھلی ترے پانچ یوتاہ امس ضرورت پی چونکہ آج کموڈ سسٹم آج پیوان اس آب چیز ضرورت یتھے کن قضائے حاجت مز پز یاد تھاون سو گو پردک اہتمام اس لیٹرنگ امیک درواز پز اس بند تھاون ات پز چٹک تھاون یتھے کن اگر ون ضرورت پی کن میدانس وغیرہ میدان وغیرہ اس تت کن بہن ام ضرورت خاطر کہ کنس گس نظر پین اس گسو بے پرد گسن نبی محترم صلی اللہ علیہ وسلم اس تیتہ حیا دار تیتہ شرم دار تم اس تیوتہ دور گسان قضائے حاجت کرنے خاطر کنس اس نظر پیوان کی یتھے کن پیشاب کرنے وز تھو یاد اس قضائے حاجت وز تھو یاد اس وتن پہ پیشاب کرن کی یہ خطرناک عادت اخیا بر عادت کبھی یہ عادت یہ نبی صلی اللہ علیہ وسلم فرمو اتقوا العینین دون لانتن نش بچ زو اگر پیشاب کرن وتن پہ بیگو سائن تل کرن پیشاب الذی یتخلف فی طریق الناس او فی ظلہم صحیح مسلم مس حدیث کتاب الطہارت مز اور سنن ابی داود کتاب الطہارت مز تو یتھے کن کلین تل پز نہ کرن حاجت بشریہ یتھے کن سبزی آ میوہ آ تمن کلین تل پز نہ کرن کی دریاب بٹھن پہ پز نہ کرن کی
پکوٲنِس آبَس منٛز پَزِ نہٕ قضٲیی حاجت کَرُن کیٚنٛہہ، یا یِم سوراخ آسَن یَتھ أسۍ زَدٕ چھِ وَنان، زَدَس منٛز پَزِ نہٕ اَسہِ پِشاب کَرُن کیٚنٛہہ یَتھ منٛز جانوَر چھِ آسان. اَمہِ پَتہٕ چھُ بیٛاکھ زَنٮ۪ن مُتعلق خصوٗصی مَسلہٕ، سُہ چھُ وضوٗ. وضوٗ واوَس پٮ۪ٹھ چھُ پیش، وضوٗ چھِ وَنان مخصوٗص اعضا چھَلنَس. ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ مۄختصر وضوٗوُک طریٖقہٕ، وضوٗ کِتھ کٔنۍ گژھِ کَرُن. وضوٗ چھُ گۄڈٕ چھُ اَتھٕ چھَلُن دۄنوَے اَتھٕ بِسمہِ اللہ کٔرِتھ، یُس بِسمہِ اللہ وَرٲے یی نہٕ وضوٗ کیٚنٛہہ، اِلا اگر کٲنٛسہِ مٔشِد گژھِ سُہ گٔے الگ کَتھ، وۄنۍ گوٚو آمدَن پَزِ نہٕ ترٛاوُن کیٚنٛہہ. بِسمہِ اللہ کوٚر، بِسمہِ اللہ پَتہٕ کوٚر کۄلکَس دَنٛدَن دیُن پھَش، اور گَرٕ گَرٕ کوٚر معموٗلی گَرٕ گَرٕ کوٚر ٲسَس منٛز. اَمہِ پَتہٕ چھُ نَستہِ منٛز بَرُن ترٛیٚیہِ لَٹہِ آب. اَمہِ پَتہٕ چھُ بُتھ چھَلُن، زَنہِ ٲسۍتَن مَرٕد ٲسۍتَن، ییٚتہِ پٮ۪ٹھ مَس چھُ گژھان سِٹاٹ اَتہِ پٮ۪ٹھ چھُ بُتھ چھَلُن حظ، سٲرسٕے بٕتھِس چھُ ژۄنوٕنۍ سایڈَن دِنۍ پھَش. مَرٕد اگر آسہِ نہٕ ریش أمِس آسہِ سُہ دِکھ سُہ کَرِ کھِلال. اَمہِ پَتہٕ چھُ نٔر چھَلٕنۍ، نٔر چھَلٕنۍ چھِ ییٚتہِ پٮ۪ٹھ اوٚنٛگجہِ چھِ گژھان سِٹاٹ، اوٚنٛگجَن ہِنٛدۍ پوٗر یَتھ أسۍ اوٚنٛگجہِ ٹیٚنٛڈ چھِ وَنان، اَتہِ پٮ۪ٹھ چھِ کَرٕنۍ کوٗشِش. اور اَمہِ پَتہٕ چھُ آب نیُن ہیوٚر یا نَلکَس تہٕ رَٹو أسۍ کھۄنہٕ وَنٛڈَن تام حظ. اِلَل مَرافِق، قُرآن چھُ وَنان اِلَل مَرافِق. یِتھَے کٔنۍ چھُ اَمہِ پَتہٕ مَسا کَرُن، بُتھ چھوٚل اَمہِ پَتہٕ کوٚر چھیٚلہِ نَرِ اَمہِ پَتہٕ کوٚر مَسا کَلَس. مَسا کوٚر گۄڈٕ پٮ۪ٹھ کوٚر شروٗع، ییٚتہِ پٮ۪ٹھ مَس چھُ پھٕٹان اَمہِ پَتہٕ نیوٗ پَتھ، اَمہِ پَتہٕ نیوٗ بیٚیہِ برونٛٹھ، ییٚتٮ۪ن سِٹاٹ کوٚر. اَمہِ پَتہٕ دیُت کَنَن تہِ پھَش حظ، نٮ۪ٹ سۭتۍ دیُت کَنَن پھَش حظ، شہادت چھُ اوٚنٛگجہِ تھایہِ کَنَن منٛز. یہِ چھُ مَسوٗق طریٖقہٕ. اَمہِ پَتہٕ چھوٚل دٔچھُن کھوٚر، اَمہِ پَتہٕ چھُل کھووُر کھوٚر، اور کھۄرَن کوٚر کھِلال کِسہِ سۭتۍ. یہِ چھُ مَسنوٗن وضوٗ. حضرت عثمان چھِ فرماوان رضی اللہ عنہُ، فرماوان یہِ چھُ نبی صلی اللہ علیہ وسلم سُنٛد وضوٗ. اچھا، وضوٗ کِمو چیٖزو سۭتۍ پھٕٹان چھُ؟ وضوٗ پھٕٹان چھِ پِشاب، دوٚیِم پِشاب مخصوٗص جایہِ چھِ کانٛہہ چیٖز گژھُن خٲرِج، ہوا، پِشاب، مٔزی، ودی وغیرہ کانٛہہ چیٖز گژھُن خٲرِج، اَمہِ سۭتۍ چھُ وضوٗ پھٕٹان. یِمن أسۍ نواقِز الوضوٗ چھِ وَنان. یِتھَے کٔنۍ چھُ اوٗنٛٹ ماز کھٮ۪نَس سۭتۍ وضوٗ پھٕٹان. یِتھَے کٔنۍ چھُ گہری نیٖند شنٛگُن یَتھ منٛز ہٮ۪سٕے روزِ، تَمہِ سۭتۍ چھُ وضوٗ پھٕٹان. یِتھَے کٔنۍ چھُ گوٚبرو وضوٗ پھٕٹان، یعنی وضوٗ کٔرِتھ روزِ نہٕ وضوٗ کیٚنٛہہ، سُہ گوٚو اگر احتِلام گژھِ، یَتھ أسۍ وَنان ڈِسچارٕج، مخصوٗص قطرٕ گژھُن خٲرِج، اَمہِ سۭتۍ چھُ وضوٗ پھٕٹانَس. یِمو چیٖزو سۭتۍ چھُ یہِ وضوٗ پھٕٹان. یِتھَے کٔنۍ چھُ پَنٕنِس یہِ پرٛیویٹ پاٹ یُس چھُ تَتھ تھپھ کَرٕنۍ، مخصوٗص جایہِ تَتھ تھپھ کَرٕنۍ پَلو وَرٲے، اَتھ تہِ چھُ وضوٗ پھٕٹان. نبی صلی اللہ علیہ وسلم فرمو من مس سجدہ کرو ولی تبدہ، یُس مخصوٗص جایہِ تھپھ کَرِ چھُ یہِ سُہ گژھِ وضوٗ کَرُن. یِمن چھِ وَنان نواقِز الوضوٗ. اَمہِ پَتہٕ چھُ غسلُک طریٖقہٕ. بِلکُل آسان طریٖقہٕ وَنہٕ بہٕ تۄہہِ، مۄختصر تہٕ جامع. نبی صلی اللہ علیہ وسلم کِتھ کٔنۍ ٲسۍ سرٛان کَران، غسل کَران، تِتھَے کٔنۍ پَزِ مُسلمانَن تہِ سرٛان کَرُن. غسل چھُ کَرُن، گۄڈٕ چھُ استنجا کَرُن، خاص طور ییٚلہِ غسلہِ جِنابت آسہِ، حیضُک غسل آسہِ، نِفاسُک غسل آسہِ، سُہ زانو اِنشاء اللہ تفصیٖل سان أسۍ حیض کَتھ چھِ وَنان وغیرہ. گۄڈٕ چھُ استنجا کَرُن، استنجا پَتہٕ چھُ وضوٗ کَرُن، یِتھ کٔنۍ نٮ۪مازِ خٲطرٕ وضوٗ کَران چھِ أسۍ. اَمہِ پَتہٕ چھُ کَلَس کھِلال کَرُن، کَلَس کوٚر کھِلال، کَلَس دیُت پھَش، اَمہِ پَتہٕ ترٛوو کَلَس ترٛیٚیہِ لَٹہِ آب، ترٛےٚ جَگ ترٛٲے کَلَس. اَمہِ پَتہٕ ترٛوو دٔچھنہٕ سایڈٕ آب سٲرسٕے جِسمَس، اَتھ منٛز چھِ کھۄرَن تام یِوان، پَتہٕ ترٛوو کھوورِ سایڈَس آب یوٗتاہ أمِس پِلہِ. کوٗشِش کٔر اِسراف گژھِ نہٕ گژھُن کیٚنٛہہ، یعنی کویِنٹَل واد آب چھِنہٕ ترٛاوٕنۍ کیٚنٛہہ. نبی صلی اللہ علیہ وسلم ٲسۍ وضوٗ کَران اَکہِ کِلوٗ سۭتۍ، دوٗنہٕ کِلوٗ سۭتۍ، سرٛان ٲسۍ کَران اَکھ سا سۭتۍ، تقریٖباً ڈایو کِلوٗ سۭتۍ. وۄنۍ اگر اَمہِ کھۄتہٕ اَمہِ وَرٲے تہِ پیٚیہِ ضٔروٗرت، مگر اِسراف نہِ چھُ بَچُن حظ. یہِ چھُ غسلُک طریٖقہٕ. اَتھ غسلَس پٮ۪ٹھ ہٮ۪کو أسۍ نٮ۪ماز تہِ پٔرِتھ، اِلا اگر وضوٗ پھٕٹہِ، وضوٗ یوت پھٕٹہِ تیٚلہِ چھُ وضوٗ کَرُن، اَمہِ پَتہٕ چھِ نٮ۪ماز پَرٕنۍ حظ. یہِ چھُ وضوٗک، یہِ اوس وضوٗوُک طریٖقہٕ اور غسلُک طریٖقہٕ. اَمہِ پَتہٕ چھُ تیمُمُک طریٖقہٕ. تیمُم چھُ کَرُن دۄن صوٗرتَن منٛز. تیمُم معنی گوٚو میٚژِ پٮ۪ٹھ پھَش دیُن. تیمُم چھُ کَرُن دۄن صوٗرتَن منٛز. نمبر اَکھ، اگر نہٕ آب بَنہِ، اَسہِ وٕچھ دٔچھُن کھوٚوُر اَسہِ چھُنہٕ آبٕے، اَمہِ ساتہٕ ہٮ۪کو تیمُم کٔرِتھ. یِتھَے کٔنۍ تیمُم چھُ کَرُن اگر آب ترٛاونہٕ سۭتۍ نۄقصان واتہِ جِسمَس، جِسمُک تان کانٛہہ گژھِ بِہِتھ نعوذ باللہ، یا بٮ۪مارِ ہُنٛد چھُ خطرٕ، اَتھ صوٗرتَس منٛز ہٮ۪کو أسۍ تیمُم کٔرِتھ. اللہ تعالیٰ فرمان فَإِن لَم تَجِدُوا مَاءً فَتَيَمَّمُوا صَعِيدًا طَيِّبًا،
ییٚلہِ نہٕ تُہۍ آب لٔبِو تُہۍ ٲسۍزیو تیمم کران. تیمم معنی گوٚو اَسہِ چھُ دۄنوَے اَتھٕ ترٛاوٕنۍ زٔمیٖنَس پٮ۪ٹھ میٚژِ پٮ۪ٹھ یا یَتھ جایہِ میٚژ آسہِ, چاہے میٚژ آسہِ لَب آسہِ وغیرہ, یَتھ گَرٕد آسہِ میٚژ آسہِ. بِسمہِ اللہ کوٚر, اَمہِ پَتہٕ ترٛٲے اَتھٕ زٕ اگر نہٕ آب بَنہِ. اَمہِ پَتہٕ دیُت اَتھَن دۄن پھَش, کھوورِ دِژ دٔچھنہِ سۭتۍ, دٔچھنہِ دِژ کھوورِ سۭتۍ, اَمہِ پَتہٕ دیُت بٕتھِس پھَش. اَتھ چھِ وَنان تیمم. تیمم چھُ تِموٕے چیٖزو سۭتۍ پھٕٹان ییٚمہِ سۭتۍ وضوٗ چھُ پھٕٹان, ییٚمہِ سۭتۍ وضوٗ چھُ پھٕٹان. اچھا, ییٚتٮ۪ن تھاوو یہِ کَتھ تہِ یاد أسۍ, سُہ گوٚو موزَس پٮ۪ٹھ مَسا کَرُن. موزَس پٮ۪ٹھ تہِ ہٮ۪کو مَسا کٔرِتھ, موزٕ آسہِ چَمرٕ موزٕ آسہِ, نارٮ۪ل موزٕ آسہِ, کَپرُک موزٕ آسہِ, یُس تہِ موزٕ آسہِ, مٔسۍ آسہِ, وضوٗ کٔرِتھ لوگ موزٕ. مثلاً صُبحٲے چھُ, صُبحٲے لوگ اَسہِ موزٕ وضوٗ کٔرِتھ, یعنی وضوٗ چھُ برقرار, وضوٗ چھُ چالوٗ, اَمہِ پَتہٕ لوگ اَسہِ مَسا, یہِ حظ یہِ موزٕ, اَمہِ پَتہٕ ہٮ۪کو اَتھ پٮ۪ٹھ پیشنَس تہِ مَسا کٔرِتھ, دِگرَس تہِ مَسا کٔرِتھ, شامَس تہِ مَسا کٔرِتھ, مغرِبَس تہِ مَسا, خۄفتَنَس تہِ مَسا کٔرِتھ. گَرِ اگر آسہِ تیٚلہِ گوٚو اَکھ دۄہ تہِ اَکھ راتھ, اگر سَفر آسہِ تیٚلہِ گوٚو ترٛےٚ دۄہ تہِ ترٛےٚ راتھ, سَلاسَتھ اَیام. یہِ چھُ موضوٗع مَسوٗک طریٖقَس. اِلا اگر کٲنٛسہِ غسوٗل کھَسہِ, أمِس چھُ موزٕ نٮ۪بر کَڑُن, اَمہِ پَتہٕ چھُ بیٚیہِ چھَلٕنۍ کھۄر, اَمہِ پَتہٕ چھُ بیٚیہِ لاگُن موزَس. یہِ اوس مۄختصرن وضوٗ, غسوٗل, تیمم اور غسوٗل کَمہِ سۭتۍ چھُ پھٕٹان وغیرہ, سُہ زون تۄہہِ حظ. السلام علیکُم. وعلیکُم السلام. گوٚبرا بہٕ چھُس فون تۄہہِ ژَٹان کہِ بہٕ کَرو تۄہہِ یورَے اِنشاء اللہ. بیٹی أسۍ کو سِکریٖن پَر سِکریٖن چھوڑی, اَمہِ سۭتۍ لَگہِ تۄہہِ پَتہ اَسہِ کیٛاہ چھُ پَرُن. اچھا, وضوٗ تہِ پوٚر اَسہِ, نواقِضُل وضوٗ. اَمہِ پَتہٕ چھُ اَکھ نۄقطہٕ خواتیٖنَن سۭتۍ خاص, اَتھ چھُنہٕ مَردَن سۭتۍ واٹھ کینٛہہ, اَتھ چھُ زَنٮ۪ن سۭتۍ واٹھ, سُہ گوٚو حیض. دیٖن ہیٚچھنہٕ خٲطرٕ, دیٖن زاننہٕ خٲطرٕ, دیٖن پَرنہٕ خٲطرٕ چھُنہٕ مَنٛدچھُن کینٛہہ. البتہ یِم اہلِ علم آسَن مَرٕد, تِم کَرَن اِنڈایرٮ۪کٹ لفظ استعمال, زَنہِ کَرَن واضح لفظ استعمال. بہٕ اوسُس غرض کَران حیض. حیض لفظ چھُ حاضا منٛز درٛامُت, حاضا یہوٗزو, اَصٕل چھُ حیضا, پَتہٕ بَنیو حاضا, حاضا یہوٗزو ہاوُزَن. ہاوُز چھِ وَنان تَوَے أسۍ ہاوُزَس منٛز چھِ أسۍ آب ترٛاوان. حیض چھِ وَنان یُس ماجٮ۪ن بیٚنٮ۪ن چھُ اللہ تعالیٰ ہَن تھوٚمُت یِہِنٛدِس مُقدَرَس منٛز, یعنی زِندگی منٛز مخصوٗص خوٗن, مخصوٗص خوٗنہٕ قطرٕ یا خوٗن یُس رٮ۪تَس یِمَن پیٖرَڈ چھُ آسان, یہِ حظ یہِ اَتھ چھِ وَنان حیض. حاضا معنی گوٚو بہجانا. اَمِچ مُدَت چھِ, اَتھ چھِنہٕ حد کینٛہہ. پرٛٮ۪تھ زَنہِ, پرٛٮ۪تھ کورِ چھُ آسان پنٛنہِ مُطابِق مُدَت حظ. کٲنٛسہِ ہیٚکہِ زٕ دۄہ تہِ ٲسِتھ, کٲنٛسہِ ترٛےٚ دۄہ تہِ, کٲنٛسہِ ژور دۄہ تہِ, کٲنٛسہِ پانٛژھ دۄہ, کٲنٛسہِ شےٚ دۄہ. یہِ چھُ آسان واریاہ وۄزُل اور کرٛہُن مایُل چھُ آسان یہِ, بَدبوٗدار حظ. حیضَس منٛز کَم چھِ جایہِ جٲیِز, سارے کامہِ چھِ جٲیِز. ذِکر اللہ کٔرِتھ, قرآن بوٗزتَن, دَرٕز بوٗزتَن, دَرٕز دیٖتَن, کھٮ۪ن رَنُن, کھٮ۪ن کھیوٚن, کھٮ۪ن گوٚو ٲستی, یِمَن اوس فاقٕے. یہِ حظ یہِ چاے کَرٕنۍ, پَلو چھَلٕنۍ, بانہٕ شیرٕنۍ, ڈوٗن, سورُے چھُ یہِ جٲیِز. اِکا دُکا کینٛہہ کامہِ چھِ منع, کینٛہہ اعمال چھِ منع. مثلاً نٮ۪ماز چھِنہٕ پَرٕنۍ کینٛہہ اَتھ منٛز, نٮ۪ماز چھِ منع. نبی صلی اللہ علیہ وسلم فرمو علیہ صد اِزہازت لم تُسلی ولم تُسُم, نٮ۪ماز پَرٕنۍ چھِ منع. قرآنَس تھپھ کَرٕنۍ چھِ منع, البتہ زبٲنی ہیٚکہِ قرآن پٔرِتھ, یِتھَے کٔنۍ موبایلَس پٮ۪ٹھ تہِ ہیٚکہِ پٔرِتھ, نو پرٛابلِم. زبٲنی ہیٚکہِ پٔرِتھ, ٹچ چھُنہٕ کَرُن کینٛہہ. باقٕے حدیٖثَن کِتابَن ہیٚکہِ ٹچ کٔرِتھ, تفسیٖر چھِنہٕ کِتابَن ہیٚکہِ ٹچ کٔرِتھ, تَتھ چھُنہٕ کٕہٕنۍ تہِ پَرواے. موبایلہٕ پٮ۪ٹھ تہِ ہیٚکہِ قرآن پٔرِتھ. اچھا, ذِکِر ہیٚکہِ کٔرِتھ, حج تہِ ہیٚکہِ کٔرِتھ. نبی صلی اللہ علیہ وسلم فرمو حضرت عایشہ ہَس ییٚلہِ تِمَن عذر اوس, اِف علی ما یفعل الحجاج, فرمٲوٕس عایشہ ژٕ کَر سورُے یہِ حج چھُ کَران, صرف کٔرۍزِ نہٕ طوافٕے یوت کِہیٖنۍ. طوافٕے یوت چھُنہٕ کَرُن کینٛہہ, باقٕے ہیٚکہِ حج سورُے کٔرِتھ. یِتھَے کٔنۍ کھٮ۪ن رَنُن, صفٲیی کَرٕنۍ, یِتھَے کٔنۍ پنٛنِس بٲژَس قریٖب گژھُن, سُہ تہِ چھُ حلحال اَتھ منٛز. صرف چھُ ہم بِستری مخصوٗص خلوت, سُہ چھُ حرام. باقٕے پنٛنِس بٲژَس یہِ حظ اَتھواس کَرُن وغیرہ, سُہ چھُ بِلکُل جٲیِز حظ اَتھ منٛز. صرف چھُنہٕ مخصوٗص خلوت کَرٕنۍ کینٛہہ. اَمہِ پَتہٕ چھُ ژوٗرِم نۄقطہٕ, بیٛاکھ عظیٖم نۄقطہٕ, اہم نۄقطہٕ, سُہ گوٚو نفاس. نفاس چھِ تَتھ مخصوٗص خوٗنَس وَنان, تَتھ بٕلڈَس وَنان, یُس أکِس ماجہِ چھُ بَچہِ زٮ۪نہٕ پَتہٕ یِوان. اَتھ چھُ لِمِٹ 40 دۄہ, زیادٕ چھِ کھۄتہٕ زیادٕ, کَمَس کَم چھَنہٕ اَتھ لِمِٹ کینٛہہ. یہِ ہیٚکہِ دۄیہِ دۄہ تہِ صاف گٔژھِتھ, ترٛیٚیہِ دۄہ تہِ صاف گٔژھِتھ. اچھا, ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ یہِ کَتھ تہِ, یہِ چھِ زَنہِ گژھِ نہٕ زٕہٕنۍ وَنُن مٔکٕر, نعوذ باللہ, مٔکٕر گژھِ نہٕ زٕہٕنۍ وَنُن. نبی صلی اللہ علیہ وسلم فرمو سبحان اللہ ان المسلم لا ینجس, مومِن چھُنہٕ آسان ناپاک. یہِ چھِ زَنہِ گژھِ نہٕ وَنُن ناپاک, یا أمِس گژھِ نہٕ وَنُن مٔکٕر, نعوذ باللہ. مومِن چھُنہٕ مٔکٕر آسان کینٛہہ. أسۍ دَپو یہِ چھُ بیٚکِس حالتَس منٛز, یُتھ لفظ کَرو استعمال.
یہ چھ ہائزا یہ بیس حالتس من وغیرہ تو بہت عرض کران ڈلیوری پتہ خون اتھ ونان نفاس یم احکام حیزک تمے احکام برابر نفاسک نماز تہ روز چھن تھاون کی طواف کعبہ چھن کرن کی قران چھن ٹچ کرن کی باقی سورے کی حل حل یہ کن پن بس خلوتس من چھن جائز سو کی البتہ اتواس وغیرہ ہک سو کرت حس ات جات چھ گجاد لمٹ ژتجی دہ پتہ چھ پاک ام چھ نماز پرن وغیرہ غسل کرن البتہ ژتجی دہ بروٹ اگر یہ پاک گھ یہ بالکل پاک اگر دہی دہ تری دہ گو کم از کم ات مدت کی البتہ زیادہ گو زیادہ ژتجی مدت ژتجی دہ مدت اتھ کن امیتی آس روایت فرمان کن لا نعد القدرہ والسفر بعد 40 یوم اس ژتجی دہ پتہ پتہ خون اس آسان زرد وغیرہ تتھ ایسے کھان چیز کران شمار ژتجی دہ زیادہ گو زیادہ لمٹ حس ام پتہ چھ پنچم نقطہ سہ گو استحاضہ استحاضہ چھ ونان تتھ مخصوص خونس تت عذرس تت پرابلم پرابلم چھنہ کہیں سمجھن موجود ونان چھس بہ نہ چھنہ پرابلم کہیں یہ فطرت حس اس حیض پتہ یا نفاس پتہ چھ اس امس مخصوص دہ چھ آسان چاہے پانچ دہ شے شے دہ حیضک یا ژتجی دہ پتہ نفاسک یم امس مخصوص ام پتہ چھ ون یہ حض یم مخصوص خون چھ آسان ام مخصوص خون پتہ اس خون چھ ون ایکسٹرا اضافی یتھ ونان چھ دم اضافی یہ ات ونان استحاضہ یہ زن چھ ونان مستحاضہ یہ زن چھ نماز تہ پرن روزدار تہ روزن البتہ یہ ہیکہ زو وقت اکوٹے تہ پرتھ الگ الگ نماز خاطر چھ امس الگ الگ وضو کرن اتھ کن نبی صلی اللہ علیہ وسلم دیت حکم امس مثلاً پیشنس چھ دون اکہ نماز یا اکہ بج نماز امس چھ بہے بج کرن وضو کینہہ امس چھ برابر کرن دون اکہ وضو امس سات نماز تیار آس امس سات نماز داخل گژھ نماز ہن وقت یہ ہیکہ زو وقت تہ اکوٹے پرتھ البتہ تازہ تازہ وضو چھ امس کرن ام پتہ چھ بیاکھ نقطہ اکھ سہ گو دمے فاسد شیم نقطہ چھ سکرینس پہ وچھو تہ دمے فاسد اور آپ لکھتے جائے نوٹ کرتے جائے دمے فاسد چھ ونان اگر کنسہ ابارشن گژھ کنسہ ہمشیرس کنسہ ماجہ گژھ دوی ریت تری ریت گژھ امس ابارشن اکھ گو ابارشن کر سہ چھ جائز کی بیاکھ گو گژھ سہ چھ امتحان امس ازمائش امس اللہ تعالیٰ کرن سارنے رٲش بیٚیہِ کرن سانین ماجن بیٚنین حملن رٲش یہ حظ یہِ بیٚیہِ دِنۍ رٕتۍ رٕتۍ اولاد اللہ تعالیٰ سانین ماجن بیٚنین کورین تہٕ بہٕ اوسُس عرض کران دمے فاسد چھِ ونان یُس دۄیہِ ریٚتۍ اگر أمِس ابارشن گژھِ ترٛیٚیہِ ریٚتۍ ابارشن گژھِ اتھ منٛز أمِس یُس خوٗن چھُ گژھان جٲری مخصوٗص خوٗن اتھ چھِ ونان دمے فاسد یہِ چھُ استحاضٕکۍ پٲٹھۍ آسان خوٗن اتھ منٛز چھِ نماز وغیرہ پرٕنۍ حظ یہِ چھُنہٕ نفاظ کینٛہہ امہِ پتہٕ چھُ سٔتِم مسلہٕ سفیدی معنا اور اقسام وضوٗ سفیدی مخصوٗص سفیدی گژھان خٲرج ڈِسچارٕج تہٕ اتھ متعلق چھِ یاد تھاوُن اَسہِ اتھ متعلق چھِ کینٛہہ علما ونان وضوٗ چھُ کرُن وضوٗ کرنٕچ چھنہٕ ضوٚرتھ کینٛہہ مگر قریٖب چھُ زیادٕ صحیح چھُ زیادٕ یہِ چھُ ناقِض الوضوٗ اتھ منٛز چھُ وضوٗ کرُن تِکیازِ یہِ گوٚو خٲرج اتھ چھُ وضوٗ کرُن باقٕے اتھ چھنہٕ بامرنٕچ ضروٗرت کینٛہہ یُس پِشابس تہِ چھُ یِوان أکِس انسانس تتھ چھِ ونان ودی یُس امہِ ورٲے چھُ یِوان تتھ چھِ ونان مزی تہٕ بہٕ کرٕ عرض اتھ چھُنہٕ بامرنٕچ ضروٗرت کینٛہہ نہ چھِ یہِ پرابلم کانٛہہ چیٖز یہِ حظ یہِ اتھ چھُ صرف یہِ حظ یہِ وضوٗ کرُن ییٚمہِ ساتہٕ نٮ۪ماز پرٕنۍ آسہِ اِستِنجا امہِ پتہٕ چھُ وضوٗ کرُن حظ اچھا امہِ پتہٕ چھُ البتہ اگر شہوت سان یہِ سفیدی گژھِ شہوت سان اتھ چھِ ونان احتِلام یہِ چھُ اللہ تعالیٰ ہن تھوٚمُت دۄنوٕنی منٛز یہِ مرد ٲسۍ تن زٔنۍ ٲسۍ تن احتِلام اتھ چھُ غسل کرُن حظ امہِ پتہٕ چھُ بیاکھ عظیٖم نۄقطہٕ سُہ چھُ نٔیِم نۄقطہٕ سُہ گوٚو بٲژن دۄن ہُنٛد مُلاقات کرُن قریٖب گژھُن یِمن دۄن بٲژن پزِ گِنٛدُن اسُن گۄڈنٮ۪تھ امہِ پتہٕ پزِ بسمہِ اللہ پرُن بسمہِ اللہ کانٛہہ لفظ بہٕ وَنہٕ اِنڈایرٮ۪کٹ لفظ وَنہٕ بہٕ کینٛہہ بسمہِ اللہ اللہم جنم نہ شیطان ما جنم نہ شیطان ما رزقتنا نبی صلی اللہ علیہ وسلم فرمٲو یُس یِم بٲژ زٕ پَرَن دعا تِمن واتان نہٕ شیطان کٕہٕنۍ تہِ نۄقصان دۄنوٕنی بٲژن پَزِ دُعا پَرُن علما چھِ لیکھان یُس نہٕ یہِ بٲژ چھِ پَران تِم اولاد چھِ بَنان نافرمان بسمہِ اللہ چھُ پَرُن دُعا اللہ تعالیٰ ہَس نامہِ مُبارک اور ییٚلہِ قبرِ منٛز یہِ مَیت ترٛاوان چھِ مرد یا زٔنۍ أمِس چھُ بسمہِ اللہ وعلیٰ مِلتِ رسول اللہ پَرُن اَمہِ ساتہٕ تو قُربت تہِ چھِ گژھان قریٖب تہِ چھِ گژھان بسمہِ اللہ سۭتۍ اور قبرِ منٛز ترٛاوُن مَیت یعنی زندگی ہُنٛد اینٛڈ تہِ چھُ گژھان بسمہِ اللہ سۭتۍ بسمہِ اللہ اللہم جنم نہٕ شیطان یا اللہ اَسہِ بَچاو شیطانَس نِش وۄنۍ جنم نہٕ شیطانہ ما رزق تانا بیٚیہِ بَچٲے زَن سٲنۍ اولاد تہِ شیطانَس نِش نبی صلی اللہ علیہ وسلم فرمو یُس یہِ دُعا پَرَن بٲژ زٕ اگر تِمن اللہ تعالیٰ اولاد آسہِ تھوٚمُت اَتھ مُلاقاتَس منٛز تٔمِس واتنایہِ نہٕ کٕہٕنۍ نۄقصان شیطان
گِنٛدُن اَسُن پنٛنٮ۪ن بٲژَس سۭتۍ. نبی صلی اللہ علیہ وسلم فرمٲو ژٕ گِنٛد أمِس یہِ گِنٛدی ژےٚ, ژٕ آس أمِس یہِ أسی ژےٚ. البتہ عُذرکِس حالتَس منٛز, حیض کِس عُذرکِس یا نِفاس کِس عُذرکِس حالتَس منٛز چھُ حرام. یَس الوٗنَک عَنِ الْمَحِیض قُلْ هُوَ أَذًى فَاعْتَزِلُوا النِّسَاءَ فِي الْمَحِیضِ. رب فرماوان أمِس چھُو تۄہہِ پِرٛژھان حیضَس مُتعلق, تُہۍ فرمٲیِو یہِ چھِ اَکھ گنٛدگی اَکھ, اَکھ اِزا اَکھ, اَکھ اَدا اَکھ, اَمہِ سۭتۍ ٲسِو پَنٕنٮ۪ن بٲژَن نِش دوٗر روزان, مخصوٗص قُربت ٲسۍزیو نہٕ کَران کیٚنٛہہ. نبی صلی اللہ علیہ وسلم فرمو تٔمۍ شخصن کوٚر اِنکار یُس پنٛنِس بٲژَس گوٚو قریٖب اَتھ حالتَس منٛز, فقط کفر بِما انزل علی محمد, تٔمۍ کوٚر اِنکار کیٚنٛہہ سۄ محمد صلی اللہ علیہ وسلمَس پٮ۪ٹھ نٲزِل گوٚو. یِتھَے کٔنۍ فرموکھ الملعون تٔمِس, یُس غٲر فِطری جایہِ یہِ حظ یہِ غٲر فِطری طورٕے یہِ حظ ہم مُلاقات کَرِ, فرموکھ یہِ چھُ لعنتی یہِ چیٖز. اللہ تعالیٰ فرماوان ہُن نہ لِباس الحکُم انتُم لِباس الحُن, یِم خانٛدارنہِ چھُو تُہۍ لِباس, تُہۍ چھُو یِمن لِباس. یِتھَے کٔنۍ چھُ نِسا حُکُم ہرسُ الحُکُم, یِم گَرٕ واجنہِ یِم خواتیٖن چھُ تُہٕنٛز کھیتی, ایٚگرِکَلچَر کھیتی چھِ تۄہہِ یِم. تو أکِس یِم زٕ بٲژ چھِ یِم چھِ پانہٕ ؤنۍ حل حل, یہِ حظ یِہُنٛد تعلُق چھُ پانہٕ ؤنۍ حل حل اللہ تعالیٰ ہَن تھوٚمُت. البتہ اَتھ خٲطرٕ چھِ احکام, اَتھ خٲطرٕ چھِ آداب, اَتھ خٲطرٕ چھِ کُنہِ ساتہٕ پابندی, سُہ گوٚو عُذرکِس حالتَس منٛز. اَمہِ پَتہٕ چھُ اَکھ عظیٖم مسلہٕ بیٛاکھ, سُہ گوٚو دٔہِم مسلہٕ حظ. تُہۍ چھُو گوٚبرا بوزان اَصٕل پٲٹھۍ اِفرا بیٹی؟ اِفرا اچھا, دٔہِم مسلہٕ چھُ دوٗد کے مسایل. یہِ چھُ بیٛاکھ عظیٖم مسلہٕ اَکھ ییٚمیُک تعلُق چھُ زَنٮ۪ن سۭتۍ, ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن سۭتۍ, دۄدُک تعلُق. سوال آسہِ اَمہِ پَتہٕ رَٹو اِنشاء اللہ. اَسہِ دوٗد کے مسایل, دۄد ییٚلہِ اَکھ موج دی پنٛنِس بَچَس, بٔچی یا بَچَس, یہِ پَرِ بِسمہِ اللہ, یُس اَکثر أسۍ مَشراوان چھِ, بِسمہِ اللہ پَرِ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ, تٔمِس اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ ییٚمۍ أمِس یہِ عظیٖم نعمت دۄد کوٚر عطا. اور یہِ چھُ بَچہِ زٮ۪نہٕ پَتہٕ یہِ اللہ تعالیٰ أمِس عطا کَران, یہِ کیٛازِ یہِ چھُ بَچہِ سُنٛد غذا, بَچہِ سُنٛد حق. رۄب العالمیٖن فرمان وَلہٕ والِدات یُرزیٖن اولاد ہُن ولعین کاملعین, ماجہِ دِنۍ پنٛنٮ۪ن بَچَن دۄد دۄن ؤرِیَن, لِمَن اَرادا یُتھُے مَہ رَدا. وۄنۍ اگر کانٛہہ وۄپَر زٔنۍ دی وۄپرَس دۄد, مِثال کہِ طور پَر حاجی دی دۄد, مِثال عادِلَس, عادِل چھُ وۄپَر بَچہِ, أمۍ دیُت أمِس پانٛژھِ لَٹہِ دۄد دۄن ؤرِیَن منٛز, حاجی بَنے موج أمِس, اوٚتانۍ ٲس یہِ وۄپَر, مگر یہِ بَنے أمِس اُم مِنَ رَضا, یہِ بَنے دۄدٕ موج أمِس. یِم حاجِس بَچہِ چھِ تِم بَنے سٲری بوبارَن أمِس. البتہ یِم عادِل سٕنٛدۍ بَچہِ چھِ, یِم عادِل سٕنٛدۍ بوبارَن چھِ, تِم ہٮ۪کَن أمۍ سٕنٛدٮ۪ن بَچَن سۭتۍ نِکاح کٔرِتھ. بیٚیہِ تھاوو یاد أسۍ, حاجہِ سٕنٛدۍ بَچہِ چھِ حرام, تِم بَنے بٲبارَن أمِس. یِم عادِل سٕنٛدۍ بَچہِ چھِ تِم چھِ تِم, یِم عادِلَس بٲبارَن چھِ تِم ہٮ۪کَن ہُم سٕنٛدٮ۪ن بَچَن سۭتۍ نِکاح کٔرِتھ حظ. یُس یہِ حاجہِ چھِ أمۍ سُنٛد مول بَنیو, یا حاجِرا چھِ أمۍ سٕنٛز خانٛدار بَنیو مول أمِس, أمِس بَچَس عادِلَس, عادِل سٕنٛز خانٛدارٮ۪ن بَنہِ نوش أمِس. یِتھَے کٔنۍ حاجِن بیٚنہِ بَنہِ أمِس ماس. یحرم من رضا ما یحرم من نسب, نبی رحمت صلی اللہ علیہ وسلم فرمو یِتھ کٔنۍ خوٗنہٕ سۭتۍ چھِ رِشتہٕ گژھان حرام, نسبہٕ سۭتۍ یِتھ کٔنۍ چھِ دۄدٕ سۭتۍ گژھان حرام, مگر شرط چھُ پانٛژھِ لَٹہِ. حضرت عایشہ فرمان گۄڈٕ اوس دَہہِ لَٹہِ, پَتہٕ روٗد پانٛژھ, پانٛژھ گوٚو منسوٗخ. البتہ اَکہِ لَٹہِ دۄیہِ لَٹہِ سُہ چھُنہٕ حرام گژھان کیٚنٛہہ. اگر کانٛہہ زٔنۍ وۄپَر زٔنۍ دی بَچَس دۄیہِ لَٹہِ دۄد, ترٛیٚیہِ لَٹہِ, اَکہِ لَٹہِ, دۄیہِ لَٹہِ دِیَس دۄد, لا تُحَرِّمُ الْمَسَّ وَلَا الْمَسَّ تان, نبی صلی اللہ علیہ وسلم فرمو اَکہِ لَٹہِ دۄدٕ سۭتۍ, دۄیہِ لَٹہِ دۄدٕ سۭتۍ چھُنہٕ گژھان حرام کیٚنٛہہ. پانٛژھِ لَٹہِ گژھِ دۄد چیوٚن, اَدٕ بَنہِ حرام أمِس خٲطرٕ حظ. اَچھا, شُکُر بِسمہِ اللہ پَزِ پَرُن, اور دۄد دِتھ پَزِ أمِس ماجہِ, أمِس زَنہِ پَرُن الحمدُاللہ, شُکُر کَرُن, رۄبہٕ سٕنٛدِ نعمتُک اعتراف کَرُن. رۄبَن دِژ مےٚ أمِس, رۄبَن دِژ أمِس عظیٖم نعمت, دۄدٕچ نعمت, یَتھ نہٕ کانٛہہ قۭمتٕے چھُ. اور رۄبَن گُزرو یہِ بار بار قرآنَس منٛز احسان, یہِ چھُ عظیٖم احسان أمِس ماجہِ ہُنٛد. حملت ہُہ اُم ہُہ کَرہا وَ وَضاحت ہُہ کَرہا, أکِس جایہِ چھُ حملہٕ ہُہ فِصال ہُہ تعالیٰ سُنہ شہرا, یہِ چھِ أمِس حمل تھاوان شِکمَس منٛز تھاوان, بیٚیہِ دِوان دۄد ترٛہَن رٮ۪تَن. أمِس پَزِ شُکُر کَرُن تَوَے, أمِس ماجہِ پَزِ شُکُر کَرُن اللہ تعالیٰ ہَس. اچھا, یہِ کٔژِس کالَس دی دۄد؟ دۄن ؤرِیَن. اگر دۄیو علاوٕ تہِ دی حرام چھُنہٕ کیٚنٛہہ, البتہ لِمِٹ چھُ دۄن ؤرِیَن. یہِ چھُ بَچہِ سُنٛد حق, یہِ چھُ بَدقٕسمَت یہِ بَچہِ زٮ۪وان آز, پَگاہ دِوان أمِس لٮ۪کٹوجَن, پَگہٕے آسان لٮ۪کٹوجَن تَیار. لٮ۪کٹوجَن چھُ جٲیِز یا ڈَبہٕ دۄد چھُ جٲیِز, مگر ماجہِ چھُ حق یہِ دِ أمِس بَچَس دۄد. دُنیاہَس منٛز چھِ وٕنۍکٮ۪س اَکثر برٛٮ۪سٹ کٮ۪نسَر یِوان لَبنہٕ, تَتھ چھُ بُنیٲدی ریٖزَن, بُنیٲدی وجہ, ماجہِ چھِ پنٛنٮ۪ن بَچَن دۄد نِش محروٗم کَران. تَوَے پَزِ أکِس ماجہِ بَچَس دۄد دیُن, یہِ چھُ أمِس بُنیٲدی حق. یہِ چھُ ماجہِ خٲطرٕ تہِ نعمت, بَچَس خٲطرٕ تہِ نعمت. اَتھ منٛز چھُ کٮ۪لشَم, اَتھ منٛز چھُ پرٛوٹیٖنٕز, اَتھ منٛز چھِ بَجہِ بَجہِ غذٲیات. یہِ أمِس بَچَس خٲطرٕ چھِ یہِ عظیٖم نعمت,
اور عظیم طاقت، یہ امس کل کائنات. اچھا امہ پتہ بیاکھ مسئلہ، سہ گو وراثت. سبحان اللہ، وراثت سسٹم چھن کن جائے اسلام ورائے. اکس ماجی بینی کوری نانی نوشی اکس خاندارنی یمن چھ ملان وراثت. اسلامس مچ تقریبا دہ قسم چن زنین ملان وراثت، دہ قسم چن زنین، دہ قسم چن زنین. سبحان اللہ، یہ کن جائے کن مذہبس مز. مثال کے طور پر اگر مالس کورے یا بینی بس مول گزرو یا بوئے گزرو پانس پتہ امس کورے امس کور تل امس کور مل ام سن وراثت من نصف پراپرٹی. مثلا اگر اہ کروڑ روپیے اہ کروڑ جائیداد اہ کروڑ پراپرٹی امس ترن پنژہ سا پنژہ لچھ نصف پراپرٹی مل امس کور. بدقسمتی یہ کورین مختلف ظلم تت اخ بوڑ ظلم اخ یہ اقتصادی ظلم اکنامکل ظلم امس وراثت یوان ہدف کرنا. حالانکہ قرآن ونان اس وراثت کھی ظلم کر اور اس حدن کر پامال تمس خطر جہنم. اور حدیث مجھ آمت اس کنس وراثت نش محروم کر کور ماجی بینی خاندارن یہ گئی جنت کے وراثت نش محروم. شریعت مجھ اصول اگر خاندار آس امس گزر خاندارن اگر خاندار آس امس گزر خاندارن تیل تر خاندار ثورم حصہ اگر بچہ اگر نم بچہ تیل تر نصف. ون اگر خاندار گزرو اگر خاندار گزرو امس وراثت پانس پت اور امس بچہ تیل تر اٹھم حصہ خاندارن سمن ونان اگر نا بچہ تیل تر ثورم حصہ خاندارن اگر کورے بینی تیل تر نصف پراپرٹی. سبحان اللہ، ام پتہ بہم مسئلہ بیاکھ عظیم مسئلہ سہ گو عدت. ادا یہ اردو ونان گنزرانس عدتس امہ موجود ونان عدت گنزرانے یہ گنزران. مثال کے طور پر اگر کنس زن کور نکاح کنس ام دیت امس رخصت بروٹھے طلاق اللہ تعالیٰ رشن. مثال طور پر اگر امس ام رخصت بروٹھے دیت طلاق اللہ تعالیٰ فرما فما لکم علیہن من عدۃ امس زن چھن کہین گنزران ضروری یہ بیاکھ نکاح کرت یہ ہک بیک دوہ نکاح کرت اگر ام قریب گئی کی. اگر کنس طلاق آو دن رخصت تہ گو تیل امس پیارن ترے حیض والمطلقات یتربصن بثلاثۃ قروء ثلاثۃ قروء والمطلقات یتربصن بثلاثۃ قروء رب فرمان یمن زنین طلاق آو دن تم پیارن ترے حیض ثلاثۃ قروء. اچھا یمس نہ حیض آس یوان تمس پیارن ترے رت ترین حیضن ترین رتن چھ فرق. یمس عذر آس تمس پیارن ترے حیض یمس نہ عذر آس تمس پیارن ترے رت ات چھ فرق حض ترین رتن ترین حیضن. یتھے کن اس مایوس گژھ مطلب اوور ایج گژھ شیٹ گژھ ستتھ گژھ امس پیارن ترے رت امس تہ. یتھے کن امس خاندار گزر خاندار گزرن واجنہ چھ ثور رت دہ دہ پیارن امس خاندار گزر تمس خطر ثور رت دہ دہ پیارن. رب العالمین فرمان امس تہ مز خاندار گزر سہ پیار ثور رت دہ دہ فور منتھس اور ٹین ڈیز پیارے. ون اگر کس خاندار رائے اللہ تعالیٰ بچین امس پیارن ثور وری خاندارس پیارن ثور وری اگر خاندار رو ثور وری پتہ امس ثور رت دہ دہ بی گزارن یعنی ثور وری ثور رت دہ دہ کل گسان ام پتہ ہے بیس نکاح کر اگر خاندار رو یہ پی سہ کت گو ون اگر گزرو تیل ثور رت دہ دہ. ون اگر کس حمل آس خاندار گزرو امس اس حمل دہی ریتی ترے ریتی زاؤ بچہ تیل امس ثور رت دہ دہ پیارن کی تیل ہی نکاح کرت امس وزائے حمل حس ام سن عدت وزائے حمل. ام پتہ زانو مختصر اگر کان خاتون گزر لڑی گزر موج بین گزر امس کت کن دمو تجہیز تکفین تدفین کت کن کرون اس تجہیز ونس تیاری کرنس پریپریشن تیاری کرنس سٹارٹ کرنس یہ میت تلان تیاری امس کران یہ واتا اخرت کس گھرس تام قبر تام ات ونان تجہیز تکفین ونان کفن دنس گی کرو امس میتس استنجائی امس کرنا پانس لگو گلاؤز ام پتہ استنجا کرنا پردہ تھو امس مکمل مکمل پردہ تھو امس یہ سٹر ام سن کل پہ کھورس تام ہڑ پہ کھورس تام تھو امس پردہ حس ام پتہ استنجا کور امس ام پتہ کور امس وضو ات کن پان وضو کران زندہ چھ وضو کران ام پتہ کور امس کلس کھلال ام پتہ رو امس کلس گوڑ کرس ترے لٹ تم گئی پتھ کن
کَلَس تھووُس اَتھٕ یہِ حظ یہِ آب ترٛیٚیہِ لَٹہِ, اَمہِ پَتہٕ روٚس سٲرسٕے جِسمَس گۄڈٕ دٔچھنہِ سایڈٕ پَتہٕ کھوورِ سایڈٕ, اَمہِ پَتہٕ دیُتُس کَفَن, کَفَن لاگوس پانٛژھ حظ, اگر ترٛےٚ تہِ گژھن اٮ۪ولیبٕل ترٛےٚ تہِ ہٮ۪کو لٲگِتھ, پانٛژھ آسَن تہٕ پانٛژھ تہِ ہٮ۪کو لٲگِتھ حظ. اَکھ چھُ لاگُن أمِس شَلوار, بیٚیہِ چھُ کُرتہٕ اَکھ, بیٚیہِ چھُ سیٖنہٕ بنٛد, بیٚیہِ چھُ کَلہٕ بنٛد کَلَس لاگُن, بیٚیہِ چھُ بوٚڑ یُس حظ بٔڑ قمیٖض کَلہٕ پٮ۪ٹھ کھۄرَس تام, یِم چھِ پانٛژھ. اگر ژورَے تہِ گژھن اٮ۪ویلیبٕل ژور تہِ چَلَن ترٛےٚ تہِ چَلَن, اَتھ چھِ وَنان تخفیٖن. یُس زٔنۍ سرٛان دی تٔمِس پَزِ پانہٕ تہِ پَتہٕ سرٛان کَرُن اگر موقعہٕ مِلیو, اگر نہٕ کَرِ گۄناہ چھُنہٕ کیٚنٛہہ. حضرت ابوٗ بکر صدیٖق رضی اللہ عنہ تِمو دیُت پنٛنِس خانٛدارَس ابوٗ بکر صدیٖقَس غسل, تۭر ٲس واریاہ, اَمہِ پَتہٕ ووٚن تِمو صحاب صٲبَن کیٛاہ بہٕ ہٮ۪کا سرٛان کٔرِتھ, مطلب نہ ژےٚ چھی نہٕ ضروٗرت کیٚنٛہہ, اگر کَرِ کانٛہہ اَفضل چھُ, اگر نہٕ کَرِ کانٛہہ گۄناہ چھُنہٕ کیٚنٛہہ حظ, اگر کَرِ کانٛہہ اَفضل چھُ نہ کَرِ کانٛہہ گۄناہ چھُنہٕ کیٚنٛہہ حظ. أکِس زَنہِ خٲطرٕ چھُنہٕ جِناز پَرُن ضروٗری کیٚنٛہہ, البتہ اگر پَرِ حرام چھُنہٕ کیٚنٛہہ. وَلَم یوزم علینا, حضرت اُمی عطیہ فرماوان اَسہِ آو منع کَرنہٕ مگر شِدت سان آو نہٕ منع کَرنہٕ کیٚنٛہہ, ہیٚکہِ پٔرِتھ حرام چھُنہٕ کیٚنٛہہ مگر نہ پَرُن چھُ اَفضل. کُنہِ ساتہٕ اگر مقبرَس پٮ۪ٹھ گژھِ, محلہٕ کِس مقبرَس پٮ۪ٹھ کُنہِ ساتہٕ عبرت خٲطرٕ, بشر تَتہِ آسہِ نہٕ اختلاط کیٚنٛہہ, شریعت کٮ۪ن آدابَن مُطابِق گژھِ, تَتہِ کَرِ سلام, دُعا کَرِ, کانٛہہ شِرکی حرکت بِدتی حرکت کَرِ نہٕ کیٚنٛہہ, کُنہِ ساتہٕ ہیٚکہِ یہِ علاقہٕ کِس مقبرَس پٮ۪ٹھ گٔژھِتھ اِنشاء اللہ عبرت خٲطرٕ حظ. ییٚلہِ أسۍ موج بیٚنہِ کوٗر دَفن کَرون, یہِ حظ أمِس ہیٚکہِ غٲر محرم تہِ دَفن کٔرِتھ, محرم گوٚو اَفضل حظ. وۄنۍ اگر بدل تہِ آسہِ سُہ تہِ ہیٚکہِ کٔرِتھ, أمِس سُنٛد بُتھ کَرو قبلَس کُن, اَمہِ پَتہٕ پَرو أمِس دُعا بِسمِ اللہِ وعلیٰ مِلَّتِ رسول اللہ. قبر کھننَس چھِ زٕ طٔریٖقہٕ, اَتھ چھِ وَنان تدفیٖن. اَکھ گوٚو صندوٗق, صندوٗق گوٚو پوٗرٕ قبر کھَنٕنۍ, یُس دۄب چھُ آسان سُہ تہِ چھُ جٲیِز, البتہ یُس أمِس دٔچھنہٕ سایڈَس کُن کھُلاوان چھِ اَتھ چھِ وَنان لحد, یہِ سُہ چھُ اَفضل تہِ بہتر, یِتھ کٔنۍ نبی صلی اللہ علیہ وسلم فرمو. اَمہِ پَتہٕ فرمو نبی صلی اللہ علیہ وسلم پَنُن بوے ییٚلہِ دَفن ٲسِو کَران, اَتھ منٛز یہِ بیٚنہِ تہِ, أمِس خٲطرٕ ٲسِو مغفرتُک دعا کَران, بیٚیہِ ثٲبِت قدمی ہُنٛد دعا کَران. فَإِنَّهُ الْآنَ يُسْأَلُ, تِکیٛازِ أمِس گژھِ وۄنۍ سوال. اَمہِ پَتہٕ چھُ مۄختصر تعزیتٕکۍ, عَزَّ یُعَزِّي تَعزِیَة, تعزیت چھِ وَنان دِلاس دِنَس, تسلی دِنَس. اگر کٲنٛسہِ کانٛہہ گُزرِ یا مُصیٖبت یی کٲنٛسہِ, أمۍ سُنٛد گَرٕ گژھُن یا أمِس نِش گژھُن, أمِس تسلی دِنۍ, اَعظَمَكَ اللّٰهُ اَجْرًا وَآتَاكَ صَبْرًا وَغَفَرَ لِلْمَيِّتِ, یہِ دُعا پَرٕنۍ, رۄب کَرِنَے صبر عطا, رۄب دِنَے صبر, رۄب کٔرِنۍ چٲنِس مَیتَس مغفرت, چون اجر بَڑٲیِن اللہ تعالیٰ, یہِ دُعا پَرٕنۍ, أمِس صبرٕچ تلقیٖن کَرٕنۍ, یہِ چھُ اَتھ وَنان تعزیت. تعزیتَس منٛز یا مَیت وانَس پٮ۪ٹھ یہِ حظ یہِ مَس کَڑُن, کرٛیکہٕ دِنہِ, بَبو مالیو وَنُن وغیرہ, خانٛدارو وَنُن نوزُ بِللہ, مَلکِل موتَس بہوٕ کَڑٕنۍ, یہِ سورُے چھُ حرام. لَیس مِن نَمَن شَکَل یوٗب و دعا بِالجاہلیہ و ضرب الخدوٗد, نبی صلی اللہ علیہ وسلم فرمو لَیس مِن نَہ, سُہ چھُیی نہٕ اَسہِ منٛز سٲنِس اُمَتَس منٛز یُس پَنُن بُتھ ژَٹہِ, غریبان ژَٹہِ, بیٚیہِ دی جہلانہ کرٛیکھ. بیٚکِس حدیٖث مُبارکَس منٛز چھُ سُہ زٔنۍ چھِ لانتی یُس یہِ نواخٲنی کَرِ, کرٛیکہٕ دی یا یہِ بوزان بوزان آسہِ, البتہ اوٚش ہیٚکہِ ترٛٲیِتھ, دِلَس منٛز ہیٚکہِ غم تھٲیِتھ. یِتھ کٔنۍ نبی صلی اللہ علیہ وسلم پَنُن اولاد گُزریو اِبراہیم, چشمانہِ مُبارک گٔے نَم, دِلہِ مُبارک اوس غمگیٖن, اور أتی فرموکھ وَ اِنَّ بِفِرَاقِ کَلَ مَحْزُونٌ یا اِبراہیم, چانہِ جُدٲیی کٔرۍ أسۍ غمگیٖن اے اِبراہیم. اَمہِ پَتہٕ چھُ بیٛاکھ نۄقطہٕ, سُہ گوٚو ماتَم. ماتَم معنی گوٚو اگر أکِس خاتوٗنہِ کانٛہہ عزیٖز پَنُن گُزرِ, قریٖب گُزرِ, محرم گُزرِ, مول, نیٚچوٗ, پِتٕر, مام وغیرہ, أمِس چھُ ترٛٮ۪ن دۄہَن کَرُن ماتَم, یعنی أمِس چھُنہٕ کانٛہہ زیوَر لاگُن کیٚنٛہہ, اَتھ چھِ وَنان احداد. مَردَن خٲطرٕ چھُنہٕ ماتَم کیٚنٛہہ, زَنٮ۪ن خٲطرٕ چھُ ماتَم. أمِس چھُنہٕ فضوٗل گَرِ نیرُن کیٚنٛہہ, اَشَد مجبوٗری وَرٲے چھُنہٕ أمِس گَرِ نیرُن کیٚنٛہہ تِمَن ترٛٮ۪ن دۄہَن, اَشَد مجبوٗری وَرٲے. نبی صلی اللہ علیہ وسلم فرما حضرت اُمی حبیٖبہ چھِ رِوایت کَران, ترٛےٚ دۄہ مَیتَس کٲنٛسہِ زَنہِ خٲطرٕ چھُنہٕ حلال, یُس موٗمِن آسہِ سُہ کیٛاہ مَنایہِ ماتَم ترٛٮ۪ن دۄہَن علاوٕ, البتہ اگر خانٛدار گُزرِ تیٚلہِ چھُ ژور رٮ۪تھ تہٕ دَہ دۄہ. أمِس چھُنہٕ زیوَر لاگُن, أمِس چھُنہٕ سۄرمہٕ لاگُن, أمِس چھَنہٕ مٲنٛز لاگٕنۍ, البتہ یہِ ہیٚکہِ کرٛہنہِ وَرٲے تہِ باقٕے پَلو لٲگِتھ, بیٛاکھ رنٛگ, ضروٗری چھُنہٕ کرٛہُن لاگہِ, یہِ ہیٚکہِ جینوَن کَلام تہِ کٔرِتھ, حتاکہِ ڈاکٹرَس سۭتۍ ہیٚکہِ کَلام کٔرِتھ اگر ضوٚرَتھ پیٚیہِ, اہلِ علمَن ہیٚکہِ سوال پٔرِتھ. یہِ چھِ اَکھ غلط فہمی اَکھ, بٔڑ بارٕ غلط فہمی اَکھ ییٚتہِ دیٖن کِس ناوَس پٮ۪ٹھ کہِ زَنہِ ہِنٛز آواز چھےٚ یہِ چھُ سترِ عورت. کُنہِ جایہِ چھُنہٕ یہِ, کُنہِ جایہِ میون دعوا چھُ یہِ, صرف چھُ منع لَچکدار نٔکھرٕ سان گژھِ نہٕ یہِ کَتھ کَرٕنۍ. أتھۍ آیتَس منٛز چھُ اللہ تعالیٰ فرمان, یہِ چھِ أڑٕے آیت پَران أسۍ, أسۍ چھِ اَجہِ اَجہِ آیتہٕ پَران, أتھۍ آیتَس منٛز چھُ اللہ تعالیٰ فرمان یہِ کَرِ نہٕ معروٗف سان کَتھ. اَکھ کوٗر سٲنۍ ہیٚکہِ, اَکھ موج بیٚنہِ ہیٚکہِ, یُس زانَن واجِنۍ آسہِ, علمہٕ واجِنۍ ہیٚکہِ, یہِ ہیٚکہِ دَرٕز دِتھ
اگر فتنُک کٕہٕنۍ اندیشہٕ آسہِ نہٕ، شرُک کٕہٕنۍ اندیشہٕ آسہِ نہٕ، یہِ ہیٚکہِ مردن تہِ درس دِتھ، مرد ہیٚکن أمۍ سُنٛد یہِ گاش تہِ علم بوٗزِتھ، اصل پٲٹھۍ ہیٚکن بوٗزِتھ حظ، کٕہٕنۍ شرُ چھُنہٕ اتھ منٛز حظ. یِتھ کٔنۍ زنٮ۪ن تام واتنایہِ نصیحت تِتھے کٔنۍ ہیٚکہِ مردن تہِ کُنہِ مجلس منٛز، کُنہِ کلاسس منٛز، پردٕ کِس حالتس منٛز، حجابس منٛز نصیحت کٔرِتھ حظ. کُنہِ ساتہٕ ہیٚکہِ نہٕ سُہ مرد کانٛہہ سُہ کتھ ؤنِتھ یُس زنہِ ہِنٛدۍ دہن منٛز نیرِ. کُنہِ جایہِ ووٚن نہٕ اسلامن نہ مردٕے لٲزِم کٔرِنۍ مردٕے، زٔنۍ ہیٚکہِ نہٕ قتل کٔرِتھ، کُنہِ جایہِ ووٚن نہٕ اسلامن یہِ. توے چھُ وجہ یہِ یِم سٲنۍ سلف صالحات آسہٕ، صحابیات، تابعات، تبا تابعات وغیرہ، تِم ٲسۍ درس دِوان، واضح پٲٹھۍ درس دِوان، تِم ٲسۍ نبی صلی اللہ علیہ وسلم سوال کران. حضرت اسما بنت یزید رضی اللہ عنہا، تِمن اوس لقب خطیبت النساء، زنٮ۪ن ہِنٛز خطیب آسہٕ تِم. تِمو کوٚر اکہِ دۄہ نبی صلی اللہ علیہ وسلم سوال، صحاب صٲب تہِ ٲسۍ بِہِتھ، غٲر محرم تہِ ٲسۍ تَتٮ۪ن. نبی صلی اللہ علیہ وسلمو فرمو صحاب صٲبن، کیٛاہ تۄہہِ وٕچھوا کانٛہہ یُتھ سوال کران دیٖنس مُتعلق؟ یُتھ ایٚپرِشیٹ کوٚر نبی صلی اللہ علیہ وسلمو تٔمِس. اگر زنہِ ہُنٛد آواز ٲسۍ یا سطر، نبی صلی اللہ علیہ وسلم وَنان أمِس، نہ یہِ چھُ صحاب صٲب بِہِتھ، یہِ چھُ مرد بِہِتھ، ژٕ مہ کر کلامٕے کِہیٖنۍ. اوس زٔنۍ اکھ ہیٚکہِ کلام کٔرِتھ، سوال کٔرِتھ، سوالس اگر أمِس یہِ حظ علم آسہِ، حقیٖقی علم آسہِ، یہِ ہیٚکہِ جواب دِتھ، نو پرابلِم. اللہ تعالیٰ اگر ذٲتی طور وَنہِ کانٛہہ نہ حظ مےٚ چھُ باسان کانٛہہ خط چھُ، سُہ گوٚو ذٲتی طور وَنہِ کانٛہہ، سُہ چھِ الگ کَتھ حظ. البتہ دیٖنُک ناو ہٮ۪کو نہٕ کانٛہہ دِتھ أسۍ، البتہ اَتھ ناوَس وَنُن، اَتھ چیٖزَس وَنُن یہِ ہسا چھُ فِتنُک سبب، تیٚلہِ چھِ اللہ تعالیٰ بَنٲے بَچٲیِن، تیٚلہِ گژھن واریاہ مُشکِلات پٲدٕ حظ، واریاہ مُشکِلات پٲدٕ. تیٚلہِ چھُنہٕ أکِس اُستاد یُس آسہِ معتبر اُستاد، صالح اُستاد، صلٲحیت وول اُستاد، تیٚلہِ چھُنہٕ تٔمِس کالجَس منٛز پَرناوُن تہِ کِہیٖنۍ. اَسہِ چھُ یوٗتاہ بوٚڑ کالیج سلفیا کالیج، جمعیت اہلِ تہٕ جموں کشمیٖر یوٗتاہ بوٚڑ اِدار، تَتھ چھِنہٕ نوجوان اُستاد پَرناوان، تَتھ چھِنہٕ مرد پَرناوان، تَتھ چھےٚ مَلک پَرناوان حظ. اللہ تعالیٰ کٔرِنۍ تِمن سارنٕے رٲچھ، تَتھ چھِنہٕ مردٕے پَرناوان، تَتھ چھِ کیٚنٛہہ مےٚ پَنٕنۍ دوس تہِ، قریٖبی دوس تہِ پَرناوان. تَتہِ کٔرِنۍ تِمن اللہ تعالیٰ رٲچھ سارنٕے، تَتہِ کٮ۪ن بَچن تہِ کٔرِنۍ رٲچھ، بیٚیہِ کٔرِنۍ سٲرسٕے اُمتَس اللہ تعالیٰ رٲچھ. تو میانیو گوٚبرو، ییٚلہِ فِتنہٕ چھُ تیٚلہِ چھُ سُہ تہِ فِتنہٕ خطرناک، أسۍ کیٛاہ چھِ اَکوے چیٖز وٕچھان تیٚلہِ؟ تیٚلہِ چھُ مسجِد تہِ بنٛد کَرُن، مسجِد گژھنہٕ وِزِ چھُ تیٚلہِ فِتنہٕ، تیٚلہِ چھِ أڑۍ ہنفی یی وَنان، تِم چھِ یِہوے قیاس کران دَپان یہِ چھُ فِتنہٕ. حضرت عمر اوس وَنان رضی اللہ عنہ، بہٕ کرٕ ہا پنٛنہِ زنانہِ منع مسجِد گژھنَس، مگر زنان تٔمۍ سٕنٛز ٲس تٔمۍ سٕنٛز خانٛدارٮ۪ن ٲس گژھان مسجِد، دَپان چھُ کُس رُکایہِ مےٚ مسجِد گژھنَس نِش. تیٚلہِ چھِ واریاہ چیٖز حظ، تیٚلہِ چھُ أکِس کورِ کلاس تہِ نہٕ گژھُن تِکیازِ فِتنُک ماحول چھُ وٕنکیٚس، کینٛہہ چھِ دٔرِندٕ تہِ وَتَن پٮ۪ٹھ آسان، تیٚلہِ چھُ أمِس ٹوٹلی، تیٚلہِ چھُنہٕ أمِس کلاس پَرنہِ تہِ گژھُن کِہیٖنۍ، تیٚلہِ چھُنہٕ اِجتِماس تہِ گژھُن کِہیٖنۍ، تیٚلہِ چھُنہٕ أمِس شَبَس تہِ گژھُن کِہیٖنۍ. مگر نبی رحمت صلی اللہ علیہ وسلمو فرمو، اگر یہِ رٲتھ کیُتھ گژھِ، خۄفتَن حظ گژھِ نٮ۪ماز پَرنہٕ خٲطرٕ مسجِد منٛز، صرف گژھِ نہٕ یہِ أتٕر مَتھٕنۍ کینٛہہ، یہِ ہیٚکہِ رٲتھ کیُتھ تہِ گٔژھِتھ. سُبحان اللہ. حالانکہِ نبی صلی اللہ علیہ وسلم سُنٛد وقتہٕ آو أکِس زَنہِ ریپ کَرنہٕ، سُنن ترمذیَس منٛز چھُ حدیٖث، ترمذی شریٖفَس منٛز، کِتابُ صلاتَس منٛز، أکِس زَنہِ آو عزتَس پٮ۪ٹھ حملہٕ کَرنہٕ، مگر توتہِ کوٚر نہٕ منع نبی کریٖم صلی اللہ علیہ وسلم. مگر بدقٕسمتی چھِ یہِ، افسوٗس چھُ یہِ، اَسہِ چھِ صرف فِتنہٕ یِوان اَتھِ، اَسہِ چھُ یہِ گوٚبرو محدوٗد نظریہ، یہِ چھُ لِمِٹ نظریہ اَسہِ، یہِ چھُ تجرُباتَن ہِنٛز کٔمی اَسہِ. تَوَے پَزِ اَسہِ اہلِ علمَن سۭتۍ مَشوَرٕ کَرُن، پَنٕنٮ۪ن وۄستادَن سۭتۍ مَشوَرٕ کَرُن، نمبر اَکھ. نمبر زٕ، تیٚلہِ پَزِ نہٕ اَسہِ پَنُن ناو کِتابَن پٮ۪ٹھ تہِ لیٚکھُن کِہیٖنۍ، چاہے تِم عربی کِتاب، اردوٗ کِتاب، یا تیٚلہِ پَزِ نہٕ اَسہِ لِنٛکہِ پٮ۪ٹھ تہِ ناو کھالُن کِہیٖنۍ، تیٚلہِ چھُ ناو کھالَس منٛز تہِ فِتنہٕ. بہرحال یہِ چھُنہٕ صحیح کینٛہہ حظ، یہِ چھِ شِدت پَسنٛدی، اللہ تعالیٰ بَچٲیِن اَسہِ شِدت پَسنٛدی نِش، رۄب العالمیٖن کٔرِنۍ اَسہِ اعتدال عطا. یہِ اوس آز اَسہِ عظیٖم درس، اَکھ نقشہٕ اَکھ ہیوٗچھ مےٚ، اَکھ تبصُرٕ اَکھ کوٚر مےٚ یِم زَنٮ۪ن ہِنٛدۍ اَہم مسٲیِل چھِ، مُمکِن چھِ بیٚیہِ تہِ آسان کینٛہہ مسٲیِل، یہِ حظ تِم کٔرِو تُہۍ سوالَن منٛز تہِ اِنشاء اللہ. البتہ یِم 10-15 مسٲیِل ٲسۍ بٔڑۍ مسٲیِل، یَتھ یِمَن مسلَن لَگَن 15 رٮ۪تھ تہِ لَگَن، مگر 15 رٮ۪تَن ہُنٛد بوٚر مےٚ أکِس درسَس منٛز. اللہ تعالیٰ کٔرِنو کامیاب، سارنٕے کورٮ۪ن کٔرِنۍ اللہ تعالیٰ رٲچھ، رۄب العالمیٖن کٔرِنۍ سانٮ۪ن بٔچِیَن رٲچھ، سانٮ۪ن ہمشیرَن رٲچھ، بیٚیہِ دِن اللہ تعالیٰ اَسہِ پَنُن دیٖنِ رحمت زیادٕ زیادٕ ہیٚچھنُک توفیٖق حظ. السلام علیکُم ورحمتہ اللہ. اَمہِ پَتہٕ کٔرِو تُہۍ اِنشاء اللہ بِلا جِجَک سوال اِنشاء اللہ، یِم تہِ تُہۍ سوال آسَن، یِم تہِ مسٲیِل آسَن، تِم کٔرِو تُہۍ اِنشاء اللہ شِیر حظ. وعلیکُم السلام ورحمتہ اللہ وبرکاتہ. وعلیکُم السلام ورحمتہ اللہ جی بیٹی. السلام علیکُم. السلام علیکُم استاد. جی بیٹی فرمایے. استاد جب ہم وضو کرتے ہیں نا، جی جگر، ہمیں کیسے کپڑے پہننا ہے؟ کچھ ہمیں کس نے پرس بولا تھا کہ پہننے ہوتے ہیں؟ کیا شو
بِہِتھ چھِ پَلو لاگٕنۍ وُضوٗ کٔرِتھ. تۄہہِ کیٛاہ یہِ کٔمۍ دیُت یہِ فتوا؟ نہیں بیٹے، یہ نہیں، جس طرح آپ کو ممکن ہو انشاء اللہ، صرف دایے سائڈ سے کپڑا پہننا ہے بسم اللہ کہہ کر، پتہٕ چھُنہٕ پرواے کینٛہہ، ییٖژاہ چھِنہٕ اَتھ یہِ کیٛاہ وَنان چھِ اَتھ، بِہِتھ لٲگۍتَن کھڑا لٲگۍتَن اِنشاء اللہ، کانٛہہ پرواے چھُنہٕ. اور استاد میرا دوسرا سوال یہ کہ مجھے کچھ اچانک کل کمر میں کچھ ہو گیا، میں نہیں نماز پڑھ پا رہی ہوں. جی بیٹی، اللہ تعالیٰ آپ کو شفا کاملہ دے، اپنی رحمت میں رکھے، سارنٕے دِن اللہ تعالیٰ شِفا. تُہۍ ٲسِو نٮ۪ماز ییٚمہِ ساتہٕ تۄہہِ پرٛابلِم آسہِ گژھان گٔمٕژ چھُ آسان، اللہ تعالیٰ رٔچھِن تۄہہِ اَمہِ پرٛابلِم نِش. تُہۍ ؤتھِو نٮ۪مازِ وِزِ ؤتھِو تھوٚد تُہۍ گۄڈنٮ۪تھ، کٔرِو قیام حظ، اَمہِ پَتہٕ ہیٚکِو تُہۍ پَتھر بِہِتھ، کُرسی پٮ۪ٹھ بِہِو تُہۍ یا پَتھر بِہِو، اَمہِ پَتہٕ ہیٚکِو تُہۍ پَتھر بِہِتھ نٮ۪ماز پٔرِتھ. کانٛہہ پَرواے، یِتھ کٔنۍ تۄہہِ فَتَّقُ اللّٰہَ مَا اسْتَطَعْتُمْ لا یُکَلِّفُ اللّٰہُ نَفْسًا اِلّٰہ وُسْعَہَا، رۄبَس کھوٗژ یوٗتاہ طاقت چھُو تۄہہِ، یوٗتاہ طاقت چھُ. السلام علیکُم استاد. جی بیٹی، آرام سان کٔرِو تُہۍ، سارنٕے دِیِو تُہۍ موقعہٕ. وعلیکُم السلام ورحمۃ اللہ. استاد آپ نے بولا نا مطلب یہ ادھر لڑکیوں کی، لیکن ہماری ریلیٹوز میں ایک لڑکی ہے، اس کی شادی ہوئی ہے، پھر اس کو مطلب بیٹی ہوئی ہے، جب مطلب بیٹی کے بعد تب سے ہوئے ہیں آج تک 2 سال، لیکن اس کا ہسبینڈ کبھی بھی نہیں یہاں آیا، طلاق بھی نہیں دیا ہے، لیکن نہ ہی اس نے اپنی بیٹی کو دیکھا ہے نہ ہی اپنی بیوی کو، ان کے لیے کیا مسئلہ ہے؟ طلاق کس چیز میں دیتا ہے؟ نو سر، کچھ بھی نہیں ہے، لیکن وہ آتا بھی نہیں ہے یہاں پہ، نہ ہی اپنی بیٹی کو پوچھتا ہے، نہ ہی اس کو دیکھا ہے، نہ ہی بیوی کو. یہ بیٹی بہت افسوسناک اور المیہ ہے اس مرد کے لیے، اس کو اللہ تعالیٰ سے ڈرنا چاہے اور قرآن کی آیت کو یاد رکھنا چاہے، رب چھُ ونان یا دِ تٔمِس طلاق یا تھاوُن، یہِ مہ تھاوُن الوُن کینٛہہ، أمِس پَزِ اللہ تعالیٰ ہَس کھۄژُن، رۄب سٕنٛدِس غضبَس کھۄژُن، اَتھ ظُلم زیادتی کھۄژُن اللہ تعالیٰ ہَس، أمِس خانٛدارنہِ پنٛنہِ واتُن، أمِس رٲے، یہِ چھُ نِکاح چھُ برقرار، یہِ چھِ أمِس خانٛدارِنۍ حظ، یہِ چھُ أمِس خانٛدار، أمِس چھُ کورِ ہُنٛد حق تہِ، خانٛدارٮ۪ن حق تہِ، أمِس پَزِ یہِ سنٛگ دِلی ترٛاوٕنۍ حظ، رۄب العالمیٖن کَرنَکھ ہِدایت. یہِ چھِ أمِس سنٛگ دِلی جہالت، أمِس پَزِ یہِ اَناہ ترٛاوُن، یہِ جہالت ترٛاوٕنۍ، یہِ اللہ تعالیٰ ہَس کھۄژُن حظ، اللہ تعالیٰ پرٛژھِ أمِس اَتھ بارَس منٛز حظ، أمِس پَزِ یہِ حظ اَہن حظ کیٛاہ بیٚیہِ ؤنِو. نہ نہ اورا کٕہٕنۍ شک تٔمِس، نِکاح چھُنہٕ کینٛہہ ییٖتِس کالَس طلاق دی، نِکاح چھُنہٕ کینٛہہ حظ، نِکاح چھُ برقرار حظ، نِکاح کِتھ کٔنۍ چھَنہِ. وعلیکُم السلام ورحمۃ اللہ. استاد اوترٕ حظ اوس عاشق صٲب وَنان دَپ. کُس عاشق صٲب؟ عاشق صٲب سوپارِ. گوٚبرا عاشق چھُنہٕ ڈاکٹر، سُہ چھُ اِنجیٖنر، وہ عالم نہیں ہے، تٔمِس چھُ سیلف سٹڈی تھوڑا پوٚرمُت. سُنو بیٹی آپ، ییٚتہِ چھِ بدقٕسمتی، یُس یہِ ٹیبلَس پٮ۪ٹھ چھُنہ کھسان حظ، قرآن چھُ برونٛہہ کَنہِ رَٹان، یہِ بدقٕسمتی چھِ خاص کر واریاہن کورٮ۪ن منٛز تہِ، یہِ أسۍ چھِ وَنان تٔمِس سُکالر گوٚو، یہِ بدقٕسمتی، تٔمۍ کٔر اوترٕ بدبخانہ، تٔمۍ کٔر اکھ کلام یہِ تہِ بدبختی ہُنٛد کلام، سُہ چھُ مےٚ پَنُن عزیٖز حظ، مگر بدقٕسمتی، یہِ بدقٕسمتی چھِ واریاہ. تٔمۍ ووٚن عٲلِم ہسا چھِ، ییٚلہِ تِمن وَنان چھِ کورِ زوٗم لاین دِیو کلاس، تِم چھِ تِمن کلاس رَٹان، لٔڑکَن چھِنہٕ رَٹان کلاس کینٛہہ، عٲلِمن چھُ دِلس منٛز مٔکریار بٔرِتھ. میری بیٹی مجھے بتا، یہِ کۭژاہ افسوٗسناک کَتھ چھِ، یہِ وَنیا اکھ عٲلِم وَنیا یہِ کَتھ حظ، سُہ چھُنہٕ عٲلِم کینٛہہ، سُہ چھُ مطلب واز تبلیغ کران، سُہ چھُ واریاہن چیٖزن منٛز شِدت تہِ کران، مطلب جُمعہ دۄہ گژھِ نہٕ خٲطرٕ یہِ پونٛسہٕ رَٹُن، سُہ چھُ مطلب وَنان زَنہِ ہِنٛز آواز چھِ پردٕ، یہِ فتوا بٲزی پَزِ نہٕ تٔمِس کَرٕنۍ، تٔمِس پَزِ اللہ تعالیٰ ہَس کھۄژُن حظ، سُہ چھُ کینٛژھن چیٖزن منٛز شِدت کران، وہ عالِم نہیں ہے. بیٹی سُنے آپ، عالِم نہیں ہے، انہیں کچھ پَڑا ہے، کینٛہہ محدوٗد کِتاب پَرِمَس، سُہ یِم چھِ دیٖن سَمجان تٔتھۍ، یِم سَمجان چھِ پانہٕ تٔتھۍ چھِ وَنان دیٖن حظ، دیٖن وہ نہیں ہے، دیٖن ہے قال اللہ و قال رسول اللہ و قال صحابہ، یہِ دیٖن ہے. میری بیٹی، یہ بالکل قیاس ہے، یہِ چھُنہٕ کٲنٛسہِ محدِثن ووٚنمُت کینٛہہ، نہ مُفسِرن ووٚنمُت، نہ صحابِین ووٚنمُت، صحاب صٲبن آنا یہِ سمجھ، عاشق صٲبس آو یہِ سمجھ سوبرٕ، صحاب صٲبن آنا یہِ سمجھ، تۄہہِ وَنہٕ ہا بہٕ سوال، کٲنٛسہِ صحابِین ووٚن نہٕ یہِ چھُ، ییٚلہِ سُبحان اللہ کَرن نا سارے زَنہِ، اَتہِ وَتہِ شور، کیٛاہ وَتہِ، ییٚلہِ سارے کَرن سُبحان اللہ سُبحان اللہ سُبحان اللہ، اَمہِ سۭتۍ گژھِ اٮ۪ٹرٛیکشَن اَکھ مردَن منٛز،
بیاکھ گوٚو مخصوٗص کَرِ زٔنۍ کانٛہہ کَتھ سوال پرٛژھِ دیٖن ہیٚچھِ لیکچَر دِیہِ نو پرٛابلِم ییٚلہِ أمِس أمۍ سٕنٛز آواز چھِ پَردٕ تہِ سَتٕر عورت تیٚلہِ چھِ أمِس زبانٕے بنٛد کَرٕنۍ تیٚلہِ چھِنہٕ أمِس کَتھٕے کَرٕنۍ کِہیٖنۍ تیٚلہِ چھُنہٕ تۄہہِ کورِ حقٕے سوال کَرنَس تۄہہِ چھا گوٚبرا یِوان سَمٕجھ یہِ چھُ صرف قیاس تٔمۍ سُنٛد قیاس چھِ بٲطِل تٔمِس پَزِ علمان نِش ژاٹ حال یُن اَمہِ پَتہٕ دیٖن ہیٚچھُن حظ یہِ چھُ غلط حظ گوٚبرا تُہۍ چھِو وَنان ٹی وی تُہۍ چھُوا کَران تُہۍ ؤنۍتو اللہ تعالیٰ ہَن چھُنہ اَسہِ بصیٖرت دِژمٕژ عقل دِژمٕژ گۄڈٕ چھُ وٕچھُن ییٚمِس ییٚمِس نِش دیٖن رَٹان سُہ چھُ وٕچھُن أمۍ کَتہِ چھُ پوٚرمُت یہِ کیٛاہ چھُ پَران یہِ چھا حوالہٕ دِوان یہِ چھا قرآن وَنان پٔزۍ پٲٹھۍ یہِ چھا سۄنت وَنان یہِ چھا صحاب صٲبَن وَنان کہِ پَنُن چھُ وَنان پَنٕنۍ دٔنٛدرٕ چھُ وَنان تۄہہِ چھا سَمجھ یِوان اَ گٔے پَنٕنہِ دٔنٛدرٕ پَرنہِ تۄہہِ چھا پَتہ تۄہہِ بوٗزوٕ مُکمل سورُے لیکچَر گٲنٛٹُک لیکچَر ووٚن مےٚ لگ بگ پنٛداہ بٔڑۍ نۄقطہٕ ؤنۍ مےٚ پنٛدہَنٕے دِژ مےٚ لگ بگ دٔلیٖل شرعی دلایل أسۍ چھِ توٚتام زیٖرو یوٚتام نہٕ اَسہِ دٔلیٖل آسہِ شرعی دٔلیٖل سٲنِس کلامَس چھُنہٕ توٚتام حسرٕے تۄہہِ چھا سَمجھ یِوان یوٚتام نہٕ تَتھ دٔلیٖل آسہِ شرعی دٔلیٖل مےٚ گوٚو أمۍ سُنٛد مےٚ چھُ واریاہ عزیٖز یہِ مگر بدقٕسمٔتی چھِ أمۍ کوٚر پرٛپگنڈا اوترٕ أمۍ کٔر اکھ خطرناک کلام بدزُنی دوٚپُن عٲلمَن ہسا چھُ آسان مٔکریار نعوذ باللہ اَنٛدرٕ حظ تَوَے چھِ یِمَن کورِ وَنان یِم چھِ نِوان دَرَس استغفراللہ أمِس چھُنہٕ پَیی گۄڈٕ بِچارَس زوٗمٕچ اہمیت ٹیکنالجی ہِنٛز اہمیت یَتھ جدیٖد دورَس منٛز کۭژاہ چھِ یِمَن جدیٖد چیٖزَن ہِنٛز ضروٗرت یِمَن موبایلَن منٛز چھُ صرف مٔکریارٕے یوت آز ییٚلہِ نہٕ یِمَن پٮ۪ٹھ دیٖن وَنو تیٚلہِ کَتھ پٮ۪ٹھ وَنو دیٖن آز أسۍ بہٕ چھُس تَوَے تُہۍ اَپرِشیٹ کَران سلام کَران تِہنٛدِس جذبَس یُس تۄہہِ راتھ دۄہ چھُ جذبہٕ آسان یِتھَے کٔنۍ IFRI یہِ میٛانہِ کورِ چھِ اَتھ سٮ۪نٹرَس تہِ مُبارک کَران یِم چھِ ییٚتہِ پرٛوگرام کَران یہِ حظ یہِ یِمَن وَنٛدٕ راتَن منٛز یَتھ وَنٛدٕ یَتھ یِمَن وَنٛدَن دۄہَن منٛز یہِ حظ یہِ کیٛاہ وَنان چھُس بہٕ چھُس وٕنکٮ۪س شَمہَس تَل دِوان دَرَس حظ اللہ تعالیٰ رحمت سۭتۍ تِکیٛازِ یہِ چھُ تُہُنٛد جذبہٕ تُہُنٛد خلوٗص بہٕ چھُس تۄہہِ اَپرِشیٹ کَران اَتھ حظ اہن حظ وعلیکُم السلام ورحمۃ اللہ چھُ دِوان جواز البتہ سُنن نسایس منٛز چھُ حدیث سُنن نسایی کِتاب و طہارتس منٛز یہِ حظ یہِ مسجد چھنہٕ حلال اَمہِ خٲطرٕ